بسم اللہ الرحمن الرحیم۔ آز چھِ 7 جُلائی۔ اَسہِ چھِ سبجیکٹ اُردو، کلاس چھُ اَسہِ ٲٹھمہِ ہُنٛد۔ آز کَرو أسۍ سگریٹ نوشی ہٕنٛز کَتھ۔ یہِ چھِ سٲنِس اُردوَس منٛز اَکھ ٹاپِک تہِ۔ سگریٹ نوشی کی تباہ کاریاں آسیو تۄہہِ وٕچھمُت۔ آز کٔرِو تُہۍ کٲم، آز لیکھِو تُہۍ پَتہٕ پننہِ کاپی پٮ۪ٹھ تہِ یِم کینٛہہ سطرٕ، پَتہٕ کَرو یاد تہِ۔ اور یاد کٔرِتھ چھِ اَصٕل چیٖز یہِ، یِمَن کَتھَن پٮ۪ٹھ چھِ اَسہِ عمل تہِ کَرٕنۍ۔ آز چھِ أسۍ وٕچھان کہِ لۄکٹہِ پٮ۪ٹھَے چھِ سٲنۍ بَچہِ یِم سگریٹ چٮ۪نٕکۍ یا باقٕے نشن ہٕنٛدۍ شِکار گٔمٕتۍ۔ تہٕ اَتھ منٛز کۭتیٛاہ مُضِر اثرات چھِ، یہِ چھِ سانہِ کِتابہِ وٲلۍ تہِ نوٹ کوٚرمُت۔ تہٕ کینٛہہ کَتھ چھِ اَسہِ تہِ یَتھ منٛز لیٚچھمٕژ، تَتھ منٛز کٔرِو تُہۍ کٲم، یِم کٔرِو نوٹ۔ اور نوٹ کٔرِتھ چھِ اَصٕل چیٖز کہِ اَسہِ چھِ یِمَن چیٖزَن پٮ۪ٹھ عمل تہِ کَرٕنۍ۔ بہٕ پَرٕ یہِ اَمہِ موٗجوٗب تاکہِ تۄہہِ ما گژھیو کُنہِ جایہِ مُشکِل یہِ پَتہٕ تُلُن۔ تہٕ تُہۍ تھٲیِو غورٕ سان اوکُن نظر، تاکہِ تۄہہِ یِنو یِم الفاظ سٲری اَتھِ تہِ، پَتہٕ ہیٚکِو تُہۍ پٔرِتھ تہِ اور لیکھُن گژھِو تُہٕنٛدِ خٲطرٕ سہل تہِ۔ یہِ چھِ کلاس آٹھویں، سگریٹ نوشی کی تباہ کاریاں۔ بین الاقوامی سطح پر انجوریس ٹو ہیلتھ قرار دیا ہے، یعنی سگریٹ چٮ۪نَس چھُ بین الاقوامی سطحس پٮ۪ٹھ آمُت وننہٕ، یہِ ہسا چھُ صحت خٲطرٕ مُضِر۔ ہر سگریٹ پاکٹ پر یہ جملہ بھی درج ہے، یعنی سگریٹ ڈبہِ پٮ۪ٹھ چھِ آلریڈی یہِ چیٖز آسان لیکھِتھ۔ سگریٹ سے کینسر ہوتا ہے، کۭژاہ خطرناک کَتھ چھِ یہِ کہِ کینسر چھِ سۄ بٮ۪مٲرۍ یُس ییٚلہِ لگان چھِ کٲنٛسہِ، اَتھ چھِ الگ الگ رینج، ییٚلہِ یہِ پننہِ خطرناک رینج پٮ۪ٹھ گژھان چھِ، پتہٕ چھِنہٕ اَتھ کانٛہہ علاج آسان، پتہٕ چھِ اِنسانَس بس کلیئر گژھان کہِ أمِس اِنسانَس چھُ وۄنۍ دُنیا منٛز رۄخصتٕے گژھُن۔ سرکار نے عوامی جگہوں پر سگریٹ کے استعمال پر پابندی لگائی ہے۔ یعنی ییٚتٮ۪تھ عوامُک وۄتھُن بِہُن زیادٕ آسان چھُ، گاڑٮ۪ن ہُنٛد اَڈٕ آسہِ، سکوٗل آسن، ہسپتال آسن، ریلوے سٹیشن آسن، یِژھ یِژھ جایہِ یَتھ جایہِ زیادٕ پَہنَس لوٗکھ آسن یِوان گژھان، اَتھ جایہِ چھِ سرکار کہِ طرفہٕ پابندی کہِ اَتھ جایہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ سگریٹ چٮ۪تھ۔ سگریٹ نوشی کرنے والا شیطان کا بھائی ہوتا ہے۔ یہِ چھُ تۄہہِ کِتابہِ منٛز تہِ پوٚرمُت، سگریٹ چٮ۪نہٕ وٲلِس چھِ وَنان، یہِ ہسا چھُ شیطان سُنٛد بوے۔ یعنی فضوٗل خرچی کرن وول یُس چھِ وَنان، یہِ شیطان کا بھائی۔ سگریٹ چٮ۪نہٕ وول تہِ چھُ فضوٗل خرچی کران، کیونکہ یہ فضول خرچی میں آتا ہے۔ تمام مذاہب، مذہبُک جمع، تمام مذاہب کی نظروں میں یہ ایک بری چیز ہے۔ یعنی کانٛہہ مذہب وول چھُنہٕ وَنان کہِ یہِ چھُ اَصٕل چیٖز۔ حالانکہ کینٛہہ مذہب وٲلۍ چھِ شراب وراب چٮ۪وان، تہٕ لیکن سگریٹ وَنان چھِ، یہِ ہسا چھُ سارنٕے نزدیٖک غلط۔ یہ بے شمار خطرناک بیماریوں کو جنم دیتا ہے۔ اَکٕے بٮ۪مٲرۍ چھِنہٕ اَمہِ سۭتۍ وۄتھان کینٛہہ، اَمہِ سۭتۍ چھِ واریاہ بٮ۪مارِ وۄتھان۔ علماء نے حقہ کو مکروہ قرار دیا ہے۔ یِم سٲنۍ مذہب اسلامٕکۍ علماء چھِ، تِم چھِ وَنان حقہ یُس أسۍ چٮ۪وان چھِ، ججیٖر یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ، تَتھ ہسا چھُ ووٚنمُت، یہِ ہسا چھُ مکروہ۔ بعض نے حرام بھی کہا ہے، کینٛژو چھُ ووٚنمُت، یہِ ہسا چھُ حرام۔ اس سے اکثر لوگ دل کی بیماریوں میں مبتلا ہوتے ہیں۔ اَمہِ نشہٕ کرنہٕ سۭتۍ، سگریٹ چٮ۪نہٕ سۭتۍ چھِ اِنسان دِلچٮ۪ن بٮ۪مارٮ۪ن منٛز گژھان مبتلا۔ اس میں جو کیمیائی اجزا ہے، اس میں نکوٹین، یہِ چھُ نکوٹین یَتھ، یہِ چھُ نوٗن۔ نکوٹین خاص جُز ہے۔ سگریٹس منٛز کیٛاہ چھُ خاص چیٖز آسان؟ نکوٹین وَنان تَتھ، جو کینسر جیسی مہلک بیماری کو جنم دیتی ہے۔ نہ پینے والے بھی اس سے بیمار ہوتے ہیں۔ دَپان، یِم نہٕ چٮ۪وان آسان کینٛہہ، تِمن تہِ چھِ کُنہِ ساتہٕ چھُ سٲنِس گرس منٛز کانٛہہ چٮ۪وان، سٲنِس دفترس منٛز کانٛہہ چٮ۪وان، اَڈس منٛز کانٛہہ چٮ۪وان، یورٕ کَنۍ چھُ سُہ بوے آسان یُس نہٕ چٮ۪وان چھُ کینٛہہ، ہُمۍ سٕنٛدِ مُشکہٕ سۭتۍ چھِ یہِ تہِ بٮ۪مار گژھان۔ ماحول بھی خراب ہوتا ہے، سون ماحول تہِ خراب۔ اسی لیے یہ نعرہ عام ہے۔ کیٛاہ؟ اکھ نعرٕ اکھ چھُ عام، کِتابن پٮ۪ٹھ تہِ لیکھِتھ، تمہاری تمباکو نوشی میری صحت کے لیے مضر ہے۔ یعنی نہٕ چٮ۪نہٕ وول چھُ وَنان ہُمِس چٮ۪نہٕ وٲلِس، چون چیوٚن ہسا چھُ میانہِ صحت خٲطرٕ مُضِر۔ اس سے آگ کی خطرناک وارداتیں بھی ہوتی ہے۔ اَمہِ سۭتۍ چھِ نارٕکۍ واریاہ وارداتہٕ گژھان۔ ہم سب کو چاہیے کہ سگریٹ نوشی کے خلاف اپنے گھر، اپنے اسکول اور اپنے گرد و پیش بیداری کی مہم چلائیں اور لوگوں کو یہ بری عادت چھڑوانے پر مجبور کریں۔ یہِ لیکھو پننہِ کاپی پٮ۪ٹھ تہِ، یاد تہِ کرو، اتھ پٮ۪ٹھ کرو عمل تہِ۔ سگریٹ گژھِ نہٕ انسان کُلیتن چیوٚن، یُس چٮ۪وان آسہِ تٔمِس تہِ گژھو أسۍ ونٕنۍ، یہِ چھُ خراب چیٖز، اَمہِ سۭتۍ چھُ صحت بٮ۪مار گژھان۔ اتھ پٮ۪ٹھ کرو عمل، باقی گوٚو پتہٕ۔